کھوٗژۍزیو پروردگارس، یوٗتاہ تٔمِس کھوژنُک حق۔ ولا تموتن الا وانتم مسلمون۔ یہِ نہ چھُ دُنیا زیادٕ کالس پوشن وول۔ اے میٲنۍ بیٚنہِ، اے میانہِ بایہِ، اے میٲنۍ موجہِ، اے میانہِ مالہِ، یہِ نہ چھُ دُنیا زیادٕ کالس پوشن وول۔ ژٕ نہ بنکھ زیادٕ کالس أمِس کورِ بے قدری کرن وول۔ اے میٲنۍ بیٚنہِ، ژٕ نہ بنکھ أمِس مٲلِس ماجہِ زیادٕ کالس بے قدری کرن وول۔ ژٕ نہ بنکھ زیادٕ کالس یِہنٛدۍ حقوٗق ضایع کرن واجٮ۪ن۔ اکھ دۄہ واتہِ، ییٚلہِ ژےٚ موتس سۭتۍ چھُے کرُن مُلاقات۔ یہِ چھُ واز کٔمِس؟ یہِ چھُ أمِس زٲم تہِ واز، یہِ چھُ أمِس نۄشہِ تہِ واز، یہِ چھُ أمِس ہشہِ تہِ واز، یہِ چھُ ہیہَر بابس تہِ واز، یہِ چھُ أمِس لڑکس تہِ واز۔ دُنیا نہ چھُے پوشن وول، ژٕ کۭتِس کالس کرکھ گرٕ واجِنۍ ہٕنٛدۍ حقوٗق ضایع؟ ژٕ کۭتِس کالس بنکھ خاندار سٕنٛدۍ حقوٗق ضایع کرن واجٮ۪ن؟ اکھ دۄہ واتہِ، ییٚلہِ ژےٚ اللہ تعالیٰ ہس نِش چھُے جواب۔ أسۍ تہِ چھِنہ ظٲلِم بنیمٕتۍ، مےٚ کٔرۍزیو معاف مٲلۍ ماجہِ۔ پوٚز چھُ، مٲلِس ماجہِ ہٕنٛدٮ۪ن حقوٗقن کُس کرِ انکار؟ سُہ کُس آسہِ یُس مٲلِس ماجہِ ہٕنٛدٮ۪ن حقوٗقن انکار، یُس نہٕ یہِ پوٗرٕ کرِ، اتھ چھُ پروردگار سُنٛد سزا دُنیاہس اندر تہِ تہٕ آخرتس اندر تہِ۔ مگر مٲلِس ماجہِ تہِ پزِ یاد تھاوُن، مےٚ چھِ اولاد سٕنٛدۍ حقوٗق۔ کالہٕ تام چھُ نیٚچوٗ آسان واریاہ زیادٕ شفیق تہٕ رفیق۔ کالہٕ تام چھِ نیٚچوِس آسان مول موج پاوٕ مینان، چھُنہ آسان؟ واریاہ زیادٕ قدر کران، واریاہ زیادٕ أمۍ سٕنٛدٮ۪ن دَب تہِ کران برداش، أمۍ سٕنٛدِ بانہٕ پھٕٹراوُن تہِ کران برداش۔ کالہٕ گوٚو خاندر، صُبحن چھُ أمِس وننہٕ یِوان، "وبالوالدین احسانا۔" راتس منٛزٕے کیٛاہ بدلیو؟ راتس منٛزٕے ییٚلہِ ژٕ راتھ تام اوسُکھ أمِس واریاہ زیادٕ قدر، أمۍ سٕنٛدۍ نخرٕ تہٕ ناز کران برداش، أمۍ سٕنٛدۍ جھگڑٕ کران برداش، مگر راتسٕے منٛز کیٛاہ بدلیو میانہِ مالیا؟ صُبحن گوٚوُکھ ژٕ اولادس خاندر کران، شامن چھُ یُس ونان، "وبالوالدین احسانا۔" یہِ چھِ زیادتی۔ اتھ چھُ جواب دیُن در دربارِ حضرت اللہ۔ اگر أمِس کورِ ہٕنٛدِ وجہ، یۄس کوٗر گرس اندر آیہِ، اگر أہنٛدِ وجہ چون وتیٖر بدلیو نیٚچوِس خلاف، اگر چون رویہ بدلیو نیٚچوِس خلاف، اگر چون وۄتھُن بِہُن بدلیو نیٚچوِس خلاف، جواب چھُے دیُن در دربارِ حضرت اللہ۔ مگر ییٚتہِ وٕچھکھ ژٕ 95% کٔشیٖرِ اندر یُتھُے نۄش چھُ گرٕ واتان تہٕ مٲلِس ماجہِ ہٕنٛدۍ عناصرے بدلان۔ سورُے چھُ بدلان۔ امہِ پتہٕ چھُنہٕ لڑکہٕ زورٕ ہٮ۪کان کتھ کٔرِتھ گرس منٛز۔ دپان، "نہ حض، کوٚتُس ہے کلس ہے آیس خاندارٮ۪ن، أمۍ یے ڈول۔" نہ کانٛہہ چھا ییٚمِس ڈالہِ؟ اَسہِ چھُ بٔڑ پرابلم کٔشیٖرِ ہٕنٛز، أسۍ چھِنہٕ پننیو غلطیو نِش ہیٚچھان۔ أسۍ چھِنہٕ پننیو غلطیو نِش ہیٚچھان۔ مثال، ییٚتٮ۪ن چھُ یہِ گوٚبُر سُنٛد مول عبدالرشید۔ ییٚلہِ أمِس تہِ خانٛدر کوٚرُکھ نا، تَمہِ ساتہٕ تہِ دوٚپ أمۍ سٕنٛدۍ مٲلۍ، "مےٚ کیٛاہ، میانہِ نۄشہِ کھیوٚو نیٚچوٗ۔" اگر وۄنۍ عبدالرشیدن تہِ آز یی ووٚن نا، تیٚلہِ چھُنہٕ أمۍ پننہِ غلطی نِش ہیوٚچھمُت۔ ییٚتہِ چھِ یہِ ٹرنڈٕے بنیمٕژ، حالت تہِ یِہوٚے۔ نیٚچوِس کوٚر کالہٕ خانٛدر، أمِس ہٮ۪کو نہٕ وۄنۍ 2 ؤری تہِ مۄہلت دِتھ۔ دِیُس مۄہلت، کٔرِن زندگی پنٕنۍ، گُزٲرِن رٕتۍ پٲٹھۍ۔ اگر یہِ رٕتۍ پٲٹھۍ گرٕ واجنہِ سۭتۍ چھُ، رٕتۍ پٲٹھۍ چھُ تۄہہِ سۭتۍ تہِ، أمِس کیٛاہ معاملہٕ چھُ؟ کیٛاہ معاملہٕ چھُ؟ ییٚتہِ چھُنہٕ یہِ چیٖز برداش گژھان۔ دَپان، أمۍ کھیوٚو یہِ۔ اگر ژےٚ رویہِ بدلووُتھ پننِس نیٚچوِس سۭتۍ صُبنٕے، اتھ چھُ جواب دیُن اللہ تعالیٰ سٕنٛدِ دربار۔ تٔمِس تہِ چھُ جواب دیُن۔ اگر تٔمۍ رویہِ بدلوو صُبنٕے، کالہٕ اوس تۄہہِ سۭتۍ اَکہِ پٲٹھۍ، صُبحن بدلووُن خاندارنہِ وجہ، تٔمِس تہِ چھُ جواب دیُن اللہ تعالیٰ سٕنٛدِ دربار۔ اَوَے چھُ لٔڑکَس گُزٲرِش، یہِ آسہِ بیلنس کران۔ یہِ آسہِ وٕچھان، نہ چھُ مٲلِس ماجے لاینُک اجازت، نہ چھُ گرٕ واجنہِ لاینُک، نہ چھُ ہُمہِ سٕنٛدی حقوٗق ضایع کرٕنۍ، نہ چھِ گرٕ واجہِ ہٕنٛدی حقوٗق ضایع۔ دۄنوٕنی حقوٗق چھِ پوٗرٕ نکھٕ والنٕچ کوٗشِش کرٕنۍ، یوٗتاہ أمِس چلہِ تہٕ تیوٗتاہ۔ باقٕے چھُ ترٛاوُن اللہ تعالیٰ ہس پٮ۪ٹھ، سُہ چھُ باقٕے پانے زانن وول، سُہ چھُ چٲنِس نیتس پٮ۪ٹھ نظر تھاون وول، سُہ چھُ علیم بذات الصدور، تٔمِس چھُ معلوٗم ییٚمۍ سٕنٛز کیٛاہ نیت۔ دُنیا ہیٚکہِ نہٕ ژےٚ جزا تہٕ سزا دِتھ۔ بہرحال، رۄب چھُ اَوَے ژےٚ تہٕ مےٚ بیان کران اَتھ موقعس پٮ۪ٹھ، اتقوا اللہ، ژٕ کھوٗژ زِ لٔڑکَس تہِ، کورِ تہِ، گوٚبرٕ مٲلِس تہِ، کورِ مٲلِس تہِ۔ یہِ چھُ سارنٕے، زٲم تہِ، ہَش تہِ، نۄشہِ تہِ، پرٛٮ۪تھ کٲنٛسہِ چھُ رۄب دَپان، اتقوا اللہ، ژٕ ہا کھوٗژ زِ، ژٕ بٔنۍ زِ کھوژان۔ یہِ چھُ معاملے تیُتھُے آسان، ژٕ بٔنۍ زِ کھوژان وول، ژٕ ہا بٔنۍ زِ کھوژان واجٮ۪ن۔ اللہ تعالیٰ تھٲوزن مدِ نظر۔ ییٚلہِ ژٕ کھوژن وول بنکھ، تیٚلہِ گژھن نہٕ حقوٗق ضایع۔ اگر نہٕ ژٕ کھوژن وول بنکھ، تیٚلہِ چھُ حقوٗق ضایع۔ تیٚلہِ بنکھ ژٕ، دپکھ، شاید آیس بہٕ یتھ گرس منٛز، مےٚ چھُنہٕ وۄنۍ یِمن سۭتۍ کٕہٕنۍ رشتہٕ شاید۔ مےٚ چھُ وۄنۍ یِم اتھ معاملس اندر کوٚت گژھن، کوٚت نہٕ گژھن، مےٚ چھُ پنُن خاندار، بہٕ یپٲرۍ نِمن تہٕ تپٲرۍ۔ اگر نہٕ یہِ کھوژان آسہِ، اگر یہِ کھوژان آسہِ، تیٚلہِ چھُ أمِس معلوٗم، ییٚتہِ مےٚ خاندار سُنٛد چھُ حق، تَتہِ چھُ مےٚ یہِ تہِ مول تہٕ، تیٚلہِ چھُ مےٚ یہِ تہِ مول تہٕ موج۔ أمِس یۄس یہِ، أمِس ہیہَر باب چھُنہ أمِس نۄشہِ، أمِس چھُنہ ہیہَر باب یہِ۔ اگر أمِس طلاق تہِ گژھِ أمِس لڑکس سۭتۍ، تیٚلہِ تہِ یی نہٕ أمِس ہیہَر بابس سۭتۍ نکاح، تیٚلہِ تہِ یی نہٕ أمِس سۭتۍ نکاح۔ تۄہہِ چھا فکرِ تران؟ نہ، نہ۔ یہِ چھُ أمِس محرم بنان۔ یہِ ہیہَر باب چھُ أمِس محرم بنان۔ کیٛازِ چھُس محرم بنان؟ تاکہِ ژٕ ہیٚککھ أمۍ سٕنٛدۍ تہِ حقوٗق نکھٕ۔ مگر کٔشیٖرِ اندر چھُنہٕ، نہ چھُ ہورے یہِ سونٛچ، نہ چھُ یورے یہِ سونٛچ۔ ییٚتہِ چھُ نوٚش یِوان اورٕ، مےٚ چھُ اوترٕ اکھ دپان، واللہ۔ دوٚپُن، نہ حظ، مےٚ چھُ اکھ کورِ مولا دپان، نہ حظ، گرٕ وٕچھ تہٕ کورِ کیُتھ تیُتھ، ییٚتہِ نہٕ ہش آسہِ تہٕ نہ آسہِ ہیہَر باب۔ انا للہ و انا، رۄب سُنٛد قسم چھُ پوٚز۔ دوٚپُن، مےٚ چھُ دپان نفر، میانہِ کورِ وٕچھ تہٕ تیُتھ گرٕ، ییٚتہِ نہ ہش آسہِ تہٕ نہ آسہِ، یعنی یورٕ گژھِ تہٕ کھسہِ کتھ تختس تہٕ کرِ حکوٗمت۔ أمِس گوٚژھ نہٕ پٮ۪ٹھٕ آسُن ونن وول۔ یُتھ چھُ اَسہِ ذہن، ییٚمِس ذہنٕے آسہِ یُتھُے گۄڈَے، سُہ کیٛاہ کرِ پتہٕ؟ اَتہِ کیٛاہ نِمو پتہٕ یہِ چیٖز؟ اَتھ خانٛدرس آسہِ برکت، اَتہِ آسہِ رٕژر تہٕ خار، اَتہِ آسہِ گۄڈٕ پٮ۪ٹھَے لڑاے تہٕ جھگڑٕ۔ یِتی حالت۔ اَوَے چھُ رۄب دَپان، اتقوا اللہ، کھوٗژِو پروردگارس۔